नाज़रीन आदाब, जहांबीन प्रोग्राम का एक और ख़ास शुमारा लेकर मैं आपका मेज़बान फैयाज़ अहमद फैयाज़ आपकी खिदमत में हाजिर। नाज़रीन, जिस तरह से आप जानते हैं कि पिछले शुमारे में हमने बात की कि सडन हार्ट अटैक्स के वाक़यात क्यों होते हैं, क्या रीज़न्स हैं, या उसके साथ साथ स्ट्रोक्स की अगर बात करेंगे क्यों हो जाते हैं। और लेकिन हमने प्रोग्राम के आखिर में बता दिया कि अगले शुमारे में हम बात करेंगे कि जो ब्लड शुगर है, साइलेंट ब्लड शुगर, सो ब्लड शुगर या ब्लड शुगरस मुतलिक पता हुई छुन वारियान ब्लड शुगर प्रॉब्लम आसान तिमन छुन पता ही आसान है। स्टडी आमन वुचन कि बहुत सारे तादाद ऐसी है जो डॉक्टर के पास जाते ही नहीं, या दोयम अख कत यमन जन ब्लड प्रेशर क्या अहन मे थोड़ा ब्लड प्रेशर पत क्या कोरुत दवा फुल खोम नबरकन गोवस अमिस वन कंपाउंडर्स नश गई तत खो दवा फुला अख तो बस दोयम दो त्रो कत। मगर खास कत अजकिस प्रोग्रामस मज यम सात अकिस पेशेंटस ब्लड प्रेशरस मुतलिक शिकायत गई कंसर्न डॉक्टर साहबस नश कार्डियोलॉजिस्टस नश या बेकस नश रब्त करित यम सात तमिस दवाई थावन सो छुन तमिस मशरावन की बत अगर तमिस मशिद गछि खोन मगर ये दवा फुल गछि जरूरी थावन तिकाज अमि सत हेकि स्ट्रोक नश इंसान बचित, अमि सत हेकि इंसान कार्डियक अरेस्ट नश बचित। क्या मजीद करने की जरूरत? खुसूसी प्रोग्राम आज आपके लिए प्रोफेसर डॉक्टर शफीक आलम साहब यहाँ तशरीफ फरमा है, आपका वेलकम है हमारे शो में। इनके साथ तशरीफ रखे हुए ये हैं डॉक्टर इरफान अहमद भट्ट साहब जो असिस्टेंट प्रोफेसर हैं डिपार्टमेंट ऑफ कार्डियोलॉजी। डॉक्टर इरफान अहमद भट्ट साहब, आपका भी वेलकम है हमारे शो में। यहाँ तशरीफ रखे हुए हैं यह प्रोफेसर डॉक्टर अरशद बशीर साहब जो यूनिट हेड है ऑर्थोपेडिक्स बोन एंड जॉइंट हॉस्पिटल जीएमसी श्रीनगर। प्रोफेसर डॉक्टर अरशद बशीर साहब, आपका भी इस्तकबाल है हमारे प्रोग्राम में। इनके साथ तशरीफ रखे हुए हैं इंजीनियर बशीर अहमद डार साहब जो फॉर्मर मैनेजिंग डायरेक्टर है JKPTCL। इंजीनियर बशीर अहमद डार साहब, आपका भी स्वागत है, इस्तकबाल है दूरदर्शन न्यूज़ के खुसूसी प्रोग्राम जहांबीन में। चूंकि अस्कर कात प्रोफेसर डॉक्टर शफीक आलम साहब आगाजस मज ये चीज़ कि तह करो पतमस प्रोग्रामस मज कत चूंकि टॉपिक ओस बदल मगर यस तह कत करो पतमस प्रोग्रामस मज कि स्ट्रोक सह ज्यादा पह वुचान तिमन मज यमन ब्लड शुगर क्या प्रॉब्लम जहनस मज पे मे ब्याक सवाल कि युस जन अस वुचान साइलेंट ब्लड शुगर अगर चूंकि इस टॉपिक को थोड़ा सा चेंज है। अब आपसे ये इस्तदा है, आप हमें ये समझाइए कि जो हमारे पास ऐसे केसेस हैं जिनको ब्लड शुगर की प्रॉब्लम है लेकिन वो डॉक्टर साहबान के पास जाते नहीं, तिम सान तिम बासा मामूली थकावटा वकावटा तुमो टेस्ट वेस्टा तम किस्म कोरमुतन किए। तो इस सिलसिले में आपका क्या कहना है अगर हम बात करेंगे साइलेंट ब्लड शुगर के हवाले से या ब्लड प्रेशर के हवाले से? जी इनवायरली पेशेंट स्ट्रोक पेशेंट वेदर थ्रोमाटिक स्ट्रोक या हेमोरेजिक स्ट्रोक यूजुअली तिम जहन वन हेवान माटे अस क्या ब्लड प्रेशर अस क्या डायबिटीज एंड ये इन्वेस्टिगेशन करान यूजुअली पेशेंट ब्लड प्रेशर तूत अनकंट्रोल्ड ब्लड प्रेशर कि तिमन बिल्कुल पता इवन तिमन KFT किडनी फंक्शन डिरेंज गई तिम वन ना जहन ब्लड प्रेशर यूजुअली तिम पेशेंट अनकॉन्शियस तिहद अटेंडेंट वन ब्लड शुगर वो तिमन ब्लड शुगर 300 400 सो तिमन ऑलरेडी यम रिस्क फैक्टर्स यह तिमन या तिमो इग्नोर कोर्मुत या तिमो दवाई खोमुत या तिमन पता तिमन इन्वेस्टिगेशन कर तिमन KFT डिरेंज ब्लड शुगर डिरेंज ब्लड प्रेशर अनकंट्रोल्ड ये बाकी चीज वो तिम पत अटेंडेंट वन अहन अमिस ब्लड शुगर आसन मगर यह कर हकीम इलाज यह हकीम साहबस निश यह पानी दवा खान यह गसन दुकानस पे सेल्फ मेडिकेशन इस ठीक चीज कह पेशेंटन खतर। सो इसलिए यूजुअली यम पेशेंट या नाउ डेज देयर इज अनदर प्रॉब्लम कि ड्रग एडिक्शन इज देयर दीज ड्रग्स कोविड अनदर थिंग इज कोविड सत्य चीज गसन विच इंक्रीजेस द इंसिडेंस ऑफ thrombosis in young patients. Zitra चीज obesity in young patients, they are diabetic. Number 2, post COVID we have seen lot of thrombosis in young patients. Number 3, drug abuse. Cocaine, especially cocaine abuse is very high. Yes, तुम इंजेक्शन वगैरह इस्तेमाल कर रहे हैं. Exactly. So उनकी वजह से ब्लड शुगर्स भी डिरेंज आते हैं, उनको हाइपरटेंशन भी बहुत ज़्यादा होता है. नंबर 3, प्लेटलेट काउंट उनका बहुत कम रहता है. So these are all risk factors which
एंड प्लस विंटर में इनको इन लोगों को एक्टिविटी करनी चाहिए, स्पेशली एल्डरली पेशेंट्स को एक्टिविटी, पानी बहुत पीना चाहिए. दीज बैड फूड शुड बी, बिकॉज दे आर ऑलरेडी, कश्मीर में तो बहुत ज़्यादा है कोलेस्ट्रॉल की लेवल, स्पेशली इन फीमेल्स. वी हैव सीन कोलेस्ट्रॉल लेवल इज वेरी, ओबेसिटी इज मोर कॉमन इन फीमेल्स एंड इन यंग चिल्ड्रन. मेल्स में एज कम्पेयर टू फीमेल्स में ज़्यादा ओबेसिटी है. So we have to stress on these things that we should avoid obesity, we should avoid high intake of sugars, high intake of cholesterol, oil. We should reduce these things so that we can reduce the incidence of hemorrhagic strokes as well as thrombotic strokes in our people. नाज़रीन मोहतरम, डॉक्टर साहब पे में याद कोलेस्ट्रॉल मुतलिक मे पे खास कत याद समाजस मज वुछा कुन सात पेशेंटस प्रॉब्लम आसान तमिस वन अमिस द्राव मे थायराइड वन थायराइड खतर डॉक्टर साहबन दव दव कर गसन दौर दौर कर क्या अत मज माज बंद अत मज बाकी कह चीज बंद अत मज सख ध्यान दिन मगर इस कोलेस्ट्रॉल लेवल अगर अमुक पता तस पेशेंटस वन यह लाइटली नीन ये जन कि यह कि सारी खुद ज्यादा अमे हार्ट अटैक खतर जिम्मेदार तो क्या जिम्मेदार छा जिम्मेदार ना जिम्मेदार यह सवाल हेकन समझाई डॉक्टर इरफान साहब. डेफिनेटली कोलेस्ट्रॉल हर कह कोलेस्ट्रॉल बैड क्या कोलेस्ट्रॉलस तक फंक्शन बॉडी मज मेम्ब्रेन स्टेबिलिटी ब्रेन मज हर कुन तानस मज कोलेस्ट्रॉल कर स्टेबलाइज. कोलेस्ट्रॉल एज सच कह टॉक्सिक चीज क्या बॉडी मज तो यह खतरनाक चीज अलबत्त फ्रैक्शन ऑफ कोलेस्ट्रॉल ये वन LDL कोलेस्ट्रॉल अगर तमें मिकदार ज्यादा सो लेवल मिना अक्सर पेशेंट वन टेस्ट वल दपान यह द्राव ठीक गलत द्राव. हर कुन इंसानस पन पन LDL कोलेस्ट्रॉल लेवल अलग. अगर कंस पेशेंटस डायबिटीज ब्लड प्रेशर हार्ट अटैक गोमुत सन त्रित तमिस LDL कोलेस्ट्रॉल वालन 50 त बोन. अगर कह नॉर्मल नफर तमिस जरूरत 100 बोन त वालन कहें. अगर कह 20 लड़के तमिस 130 तान ठीक. अगर 190 गो तेल मे बदल टाइप स्टैटिन दिन बदल टाइप ड्रग दिन. कोलेस्ट्रॉल साइंस समझन थोड़ा मुश्किल मगर टेस्ट गसन अबव द एज ऑफ 40 गसन कोलेस्ट्रॉल टेस्ट करें तो LDL लेवल पन पन वुचन अत रिस्क कैलकुलेटर तक CSD सह कैलकुलेट कर ऐप मोबाइलस मज तम तमाम पन पैरामीटर एज ब्लड प्रेशर कोलेस्ट्रॉल लेवल ब्लड शुगर तुहद क्या तम कैलकुलेट करान तो कत रिस्क फॉर गेटिंग एन CV इवेंट या स्ट्रोक और बाकी चीज हार्ट अटैक इन द फ्यूचर. यह कोलेस्ट्रॉल कत. दम कत ब्लड प्रेशर तो समझन थोड़ा अत पे ध्यान दिन क्या ब्लड प्रेशर बाज़ावत पेशेंट वन मे ब्लड प्रेशर दवा 10 दोन सह विद द इंटेंशन डॉक्टर साहबस नश मे प्रेशर यह मे दिव दवा 10 दोन गस ठीक गम डिजीज ट्रीटेबल डिजीज क्योरेबल डिजीज क्या. क्योरेबल डिजीज गो कह टाइफाइड मलेरिया कह चीज इन्फेक्शस डिजीज दे आर क्योरेबल. कह गाल ब्लेडर स्टोन तमिस कोड़ नबर तो गो सह ठीक. मगर यह जन यह डायबिटीज कह ब्रोंकियल अस्थमा कह हार्ट डिजीज ट्रीटेबल डिजीज यह हको सिर्फ कंट्रोल कर ब्लड शुगर कंट्रोल कर हको ब्लड प्रेशर क्योर कर अनलेस एंड अंटिल कह ट्यूमर अंदर या किडनी तम किस्म डिजीज सह हको ठीक कर. ब्लड प्रेशर बाज़ावत वुचान पेशेंट तमिस सिम्टम कहें सह गसान डिनायस मज ब्लड प्रेशर 2 हथ 1 10 सह मे हेकन 2 हथ 1 10 बह कर कंप्लीट सह वन बसान मे हेकन 2 हथ 1 10 सह डिनाय करान कह दपान मे दवा खेवानी मे वोनमुत कम तान दवा मे खेई मे कहें बसान बह क्या खेम दवा. इंसानस तंज कैपेसिटी दैट वन ब्रेन ऑटो रेगुलेशन ये वार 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 ब्लड प्रेशर खसान अत ब्रेन अडेप्ट करान टू मेंटेन द परफ्यूजन ऑफ द ब्रेन. तो तुम वो कह पेशेंट 2 हथ 10 1 10 ब्लड प्रेशर अमिस कहें सिम्टम. योर वो तुम कह पेशेंट अमिस 160 / 100 मन सिम्टमेटिक. रेट ऑफ राइज इज इंपॉर्टेंट. किस कालस खुद ब्लड प्रेशर अगर ये वार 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 खो ब्रेन अडेप्ट कर हाई प्रेशर पे वालन तो वार वार अगर इकवटे वालो अमिस दिमो बम्बार्डमेंट दिमो दवच गो कंपाउंडर्स तमिस दवा 2 हथ 10 1 10 BP वन वल अमिस ब्रेन में इन्फाक्ट ब्रेन के सेल हेकन डेड ग. सो ब्लड प्रेशर कंट्रोल कितन बे पेशेंट अत पेशेंट्स थवन. अगर पेशेंटस ब्लड प्रेशर यह 2-3 हफ्तन मज ठीक कर. अकिस दवा अगर टेलमिसाटिन दिमो ऑलमिसाटिन दिमो अत लगान 3 हफ्ते ठीक गसनस. यह इमीडिएटली अगर पेशेंटस ब्रेन स्ट्रोक हार्ट अटैक गो किडनी गई प्रॉब्लम अचन मज गो पेप्लेडियमा तम सात वालान ब्लड प्रेशर थोड़ा जल्दी पहन. यह ब्लड प्रेशर बड़
اہم یہ والن تہ گۄڈٕ چھُ وٕچھنُک طریقہٕ تہِ یہِ چھُ اکھ بدل ٹاپِک اکھ وٕچھُن کِتھ کٔنۍ چھُ پریشر کتھ کنڈِشن منٛز وٕچھ پریشر نٔر کِتھ کٔنۍ چھِ تھاوٕنۍ پیشنٹ ڈاکٹرس کِتھ کٔنۍ چھُ روزُن ہاسپٹلن منٛز یہِ چھُ واریاہ ڈِفکلٹ وٕچھُن کھڑا کھڑا پریشر ایکوریسی مےٚ باسان ہاسپٹلن منٛز چھُنہٕ مےٚ باسان کُنہِ جایہِ ایکوریسی الٹِمیٹلی چھُ پیشنٹ آمُت لیبل کرنہٕ اننیسری ہایپرٹینسو کٲنٛسہِ چھُ آسان نصر یِوان تٔمِس چھُ خوٗن وٕچھان تٔمِس چھُ باسان پریشر کھوٚت مےٚ زیادٕ یہِ چھُ آسان رِیکشنری ہایپرٹینشن سُہ چھُ ڈاکٹر صٲبس گژھان مےٚ اوس کھوٚت پریشر مےٚ وَل حظ پریشرٕے گۄڈٕ یہ ریشور کران نصر چھنہٕ یِوٲنی پریشر سۭتۍ یہ واریاہ واریاہ ان کامن یہ نصر وٕچھتھ ییٚلہِ وٕچھان چھِ انسانس مےٚ آو خوٗن أمِس چھُ سِمتھیٹک ٹون ہاے گژھان أمِس چھُ پریشر کھسان یہ چھُ پریشرٕچ کتھ شُگر چھُ بیاکھ بٮ۪مٲرۍ اکھ شُگر دپان چھُ دِژ ژےٚ کوٹ شُگر از مور ٹاکسک دین گن پاؤڈر اٹس مور ڈینجرس یہ جو مٹھائی جو میٹھا پن جو ہے یہ مور ڈینجرس دین گن پاؤڈر یہ شُگر بٮ۪مٲرۍ چھُ یہِ چھِ آسان واریاہ سایلنٹ یہ چھِ أنٛدرٕ کِنۍ کانٛہہ تان چھُنہٕ جسمس منٛز یتھ نہٕ شُگر اٹیک چھُ کران تُہۍ ؤنِو فرام سکن ٹو برین ٹو ہارٹ لنگ اَسہِ چھُ ہر کُنہِ جایہِ چھُ اٹیک اینڈ 50% پیشنٹ چھِ اَسہِ یِوان یِمن زن آسان چھِ انڈایگنوز أسۍ چھِ یِمن شُگر ٹیسٹ کران یِمن زن ہارٹ اٹیک سٹنٹ تروو بلڈ شُگر کیٛاہ حظ آمس 450 500 کیٛاہ سٹھا خاص کتھ آئی أزکِس پروگرامس منٛز وننہٕ چوٗنکہِ بلڈ شُگرٕچ کتھ چھِ چلان بلڈ شُگرس منٛز چھِ أسۍ خاص سماجس منٛز یہِ چیٖز وٕچھان کہِ یُس زن کھنٛڈ چھُ حظ تمیُک چھُ کم استعمال کرُن مگر اتھ منٛز چھِ أسۍ یِم زن سانہِ ماجہِ چھِ بیٚنہِ چھِ خواتیٖن چھِ یِمن چھُ سلیوٗٹ یِمن چھُ مرحبا اتھ منٛز واریاہن گرن منٛز چھِ أسۍ وٕچھان زِ خواتیٖن چھِ کھنٛڈُک کم استعمال کران مگر یِم زن مرد حضرات چھِ حظ سٲنۍ پٲٹھۍ تِم چھِ تھوڑا کھنٛڈُک زیادٕ پہن استعمال کران یُس نہٕ اَسہِ پیٚیہِ کرُن حظ چوٗنکہِ اکھ ضمنی سوال اکھ مختصراً جواب مجھے یہاں آگے بڑھنا ہے وہ یہ بات کہ جو آپ نے کہا کہ یُس زن بلڈ پریشر چھُ حظ بلڈ پریشر نہ حظ ہیٚکو نہٕ أسۍ رُکٲیِتھ کنٹرول کٔرِتھ کینٛہہ مگر اگر بلڈ پریشر وقتی طور سٹرس سۭتۍ آسہِ یہِ کیازِ ہیٚکہِ نہٕ کلیر گٔژھِتھ چوٗنکہِ بلڈ پریشر چھِ واریاہ کانٛہہ بلڈ پریشر چھُ تیُتھ یتھ نہٕ ریٖزنٕے کانٛہہ چھُ حظ یُس نہٕ انڈرسٹینڈٕے گژھان چھُ ڈاکٹر صٲبس مطلب بلڈ پریشر اگر آو کیازِ کانٛہہ بلڈ پریشر چھُ کٲنٛسہِ وقتی طور کھسان تٔمِس چھُ کُنہِ جایہِ دباو آسان کینٛہہ آسان کھوٚت تٔمِس ہیٚکہِ نہٕ دوا گٔژھِتھ کینٛژس ٹایمس تہٕ کلیر ریکشنری ہایپرٹینشن ریکشنری پیشنٹس چھُ بلڈ پریشر سٹرس سۭتۍ اکھ أکِس ریڈنگ پٮ۪ٹھ چھُنہٕ ڈاکٹر صٲب دوا تراوان کینٛہہ اگر أمۍ أکِس ریڈنگ پٮ۪ٹھ یہِ دوا پیشنٹس تروو دیٹ میٖنٕز ہی ہیز ناٹ ڈایگنوزڈ ہایپرٹینشن اتھ چھِ کم سے کم أکِس ہفتس مانٹرنگ کرٕنۍ بیاکھ ٹیسٹ چھُ یِوان ایمبولیٹری بلڈ پریشر مانٹرنگ ABPM سُہ چھُ یِوان پیشنٹس گرٕ دِنہٕ مشیٖن سُہ چھُ 24 گنٹہٕ کران بلڈ پریشر رِکارڈ تتھ منٛز چھِ وٕچھان اگر أسۍ نارملی انسان شۄنگہِ راتس چھُ بلڈ پریشر ڈِپ گژھان سلیپ ایپنیا کی شاید نہیں ہم کرتے ہیں میں بولتا ہوں نارمل ڈپنگ کیونکہ باڈی بلڈ پریشر چھُنہٕ آسان سٹیٹک کینٛہہ سُہ چھُ ونان مےٚ حظ وٕچھ صبحٲے 120 ونکیٚنس کیازِ کھوٚتُم 124 کیٛاہ تام بلڈ پریشر اینڈ ہارٹ ریٹ گژھِ وٕچھُن گۄڈٕ یہِ چھُنہٕ فکسڈ کانٛہہ یہِ ڈِپینڈس اپان یور اِموشنل سٹیٹ یہِ ڈِپینڈس اپان تۄہہِ کِس باڈی نیٖڈٕس چھُو تُہۍ چھُوا ریسٹس پٮ۪ٹھ تُہۍ چھُوا سلیپ منٛز تُہۍ چھُوا پکان تۄہہِ چھُوا کانٛہہ سٹرس دٮ۪ماغس منٛز تمہِ سۭتۍ چھُ بلڈ پریشر ہارٹ چھُ تُہُنٛد کٲم کران اس لیے گۄڈٕ چھُ وٕچھُن اَسہِ بلڈ پریشر گۄڈٕ چھُ وٕچھنُک طریٖقہٕ الگ تمہِ پتہٕ چھُ ڈایگنوز کرُن اگر پیشنٹس چھُ أسۍ وٕچھان واریاہ چھِ پینک اٹیک کٔرِتھ یِوان تِمن چھُ آسان پریشر ہاے بہٕ ریشور دِم دیر از نو ہایپرٹینشن جی ناظرین محترم یہ زن کتھ آئی بلڈ پریشرس متعلق چونکہ بلڈ پریشرس متعلق کرو یہ خاص اخ کتھ اخ سہ گو یہ چیز کہ یتھ کٔنۍ اسہِ بارہا پٔتمٮ۪ن پروگرامن منٛز تہِ ووٚن زِ گرس منٛز اگر تُہۍ یوٗت سامان چھُو نا تھاوان 7,000 لچھ رۄپیہِ 2 لچھ رۄپیہِ چھُ موبایل یِوان اننہٕ آز چھُ یِوان اننہٕ وۄنۍ گوٚو ہُہ فون وۄنۍ گوٚو یہِ فون کمپنین ہُنٛد ناو ونو نہٕ کینٛہہ تہٕ یُس زن لچھِ وادن یِوان چھُ حظ یہِ بلڈ پریشر مشیٖن کیازِ ہٮ۪کو نہٕ گرِ تھٲیِتھ اگر أسۍ ڈاکٹر صٲبس گژھُن چھُ ہسپتالس منٛز اتہِ چھُ آسان دو کٔرمٕژ تمہِ پتہٕ چھُ آسان یہِ خوٗن جمیومُت اتہِ چھُنہٕ ایکوریٹ ہاوٲنی گری کیازِ وٕچھو نہٕ بلڈ پریشر گھر وٕچھو بلڈ پریشر ڈاکٹر صاحبس ہاو ہاسپٹلس منٛز مےٚ اوس وٕچھ گھر بلڈ پریشر سُہ حظ چھُ یِتھ کٔنۍ سُہ روزِ کارآمد چونکہ آپ سے ہم ریئیکشن چاہیں گے ڈاکٹر پروفیسر ڈاکٹر ارشد بشیر صاحب تھوڑا تفصیلاً آپ ہمیں بتا دیجیے جو آپ نے ابھی ہمیں سمجھایا اس سے پہلے آپ نے ریمیٹائڈ آرتھرائٹس کی بات کی تُر نصابس منٛز ترٛوو کٲنٛسہِ سانہِ مطلب خواتیٖن جو ہے موج چھِ بیٚنہِ چھِ اتھ منٛز اتھٕ بس أمِس چھِ گژھان پرابلم أمِس چھُ اتھ منٛز یِم چیٖز گژھان حظ تہٕ ونٹرس منٛز خصوٗصی طور کیاہ چھِ کرنٕچ ضروٗرت جی زٕ ترٛےٚ چیٖز یژھٕ بہٕ گۄڈٕ کلیر کرُن کہِ نارملی اسہِ کٲشرٮ۪ن چھُ کُنہِ تہِ جوڑس چھُ دود اسہِ چھُ اتھ تھوٚمُت اکھ ٹرمنالجی اسہِ چھُ ری جی اینڈ تتھ منٛز تہِ چھُ اکھ ری أسۍ ونان مےٚ چھُ ری ہار اگر أسۍ اوور آل نِمو جوڑن ہُنٛد تکلیٖفن اونلی مے بی 10% ول بی ایکچُؤلی رومیٹایڈ آرتھرایٹس البتہٕ یُس باقٕے 90% چھُ یُس اسہِ میجر آرتھرایٹس چھُ ییٚتہِ تتھ چھِ أسۍ ونان آسٹو آرتھرایٹس بہٕ چھُس دپان ناظریٖنن کہِ یہِ کنفیوٗجن گژھِ تھوڑا بہت کلیر گژھُن بالکل اسہِ چھُ کُنہِ تہِ جایہِ أڈجہِ جوڑس دود أسۍ چھِ وۄتھان تہٕ اسہِ حظ چھُ ری سیکنڈ چیٖز ہاں نہ ری ہار چھُ ڈیفنِٹلی بٹ یوٚتانۍ نہٕ سُہ ڈایگنوسِس گژھِ وِد پراپر انویسٹِگیشن أسۍ ہٮ۪کو نہٕ سُہ لیبل کٔرِتھ کینٛہہ یہِ چھُ رومیٹایڈ آرتھرایٹس
پتہ چھُ رومیٹایڈ آرتھرائٹس تہٕ آرتھرائٹس تہِ چھِ پنٕنۍ واریاہ کینٛہہ قٕسم تہٕ آز کل چھِ اتھ خٲطرٕ اکھ سپیشلٹی الگ ریمیٹالوجی یِم سپیسفک ڈاکٹر صٲب امہِ خٲطرٕ علاج چھِ کران مگر اتہِ چھِ بٔڑ بار بدقٕسمتی مےٚ تہِ کٲشرٮ۪ن تہٕ اسہِ چھُنہٕ صبر آسان کینٛہہ اسہِ گوٚژھ کانٛہہ تکلیٖف آسُن تتھ گوٚژھ ٹریٖٹمنٹ میلُن 2 دۄہن منٛز یِتھ کٔنۍ وٕنۍ ٲسۍ ڈاکٹر صٲب ونان یِہے من چھُ اکھ آرتھرایٹس رومیٹایڈ آرتھرایٹس یا آسٹو آرتھرایٹس اسہِ کیٛاہ چھُ گژھان ڈاکٹر صٲبس نِش گٔے تٔمۍ تھوٚو ٹریٖٹمنٹ اینڈ اگین رومیٹایڈ آرتھرایٹس یا آسٹو آرتھرایٹس اسپیشلی از اے لایف سٹایل ڈِزیٖز بیٚیہِ چھُ وِد ٹایم یِتھ کٔنۍ گٲڑۍ چھِ آسان سمپل ٹرمن منٛز سمجھاو بہٕ ییٚلہِ گٲڑۍ چھِ پکان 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 اتھ چھُ ٹٲر گِسنہٕ یِوان بالکل اینڈ دِس از اے نارمل فِنومِنا ود ایوری بڈی وۄنۍ اگرے کٲنٛسہِ کانٛہہ ایکٹِوِٹی تِژھ آسہِ یتھ منٛز یہِ زیادٕ آسہِ یا ایسپیشلی اگرے جوینٹس نزدیٖک آسہِ کُنہِ ساتہٕ ٹراما گوٚمُت تمہِ سۭتۍ ہیٚکہِ آسٹو آرتھرایٹس جلدی پہن گٔژھِتھ البتہ یُس یہِ آسٹو آرتھرایٹس چھُ اتھ چھُ ساروی کھۄتہٕ امپارٹنٹ چیٖز پنُن لایف سٹایل چھُ ماڈِفاے کرُن تتھ تہِ چھِ أسۍ گۄڈٕ گریڈنگ کران کہِ یا کتھ سٹیجس منٛز چھُ آسٹو آرتھرایٹس مگر ییٚمہِ ساتہٕ نارمل ڈاکٹر صٲبن نِش چھِ گژھان تِم چھِ پننہِ حسابہٕ تِمن سمجھاوان کہِ یِتھ کٔنۍ چھُ ٹریٖٹمنٹ کرُن یِتھ کٔنۍ چھُ ٹریٖٹمنٹ کرُن تۄہہِ چھُ پنُن لایف سٹایل ماڈِفاے کرُن مگر أسۍ چھِنہٕ سُہ کرنہٕ خٲطرٕ تیار آسان کینٛہہ أسۍ چھِ وۄتھان تہٕ گژھان چھِ یا تہٕ آیُرویدِک ڈاکٹر صٲبن نِش یا وٹ وی کال ایز کویکس ان اور ٹرمینالوجی تِم چھِ تِمن دِوان دوا پوٗرٮ۪ن منٛز یا ٹیبلِٹ فارمس اینڈ دے آر سٹیٖرایڈس تمہِ سۭتۍ چھِ گژھان یکدم فرق لیکن وہ نقصان دہ ہے اس کے بہت سارے نقصان ہیں جیسے ابھی ڈاکٹر صاحب لوگوں نے بتایا اٹ از اے ریزن فار ہائپر ٹینشن اٹ از دا ریزن فار ڈائبٹیز اینڈ أڑجن منٛز اٹ از دا ریزن فار آسٹوپوروسز أڑۍ چھِ گژھان تمہِ سۭتۍ پتہٕ بالکل ختم مگر پٮ۪ٹھٕ چھُ سُہ ڈرگ سٹیٖرایڈ تیُتھ ڈرگا آسان کہِ اکہِ لٹہِ اَسہِ کھیوٚو پتہٕ یُتھُے أسۍ یہِ وِڈرا چھِ کران امیُک سِمٹم چھِ پتہٕ زیادٕ یِوان سُہ پیشنٹ چھُ پتہٕ مجبوٗر گژھان بیٚیہِ کھٮ۪نس بیٚیہِ چھُ سانِس سٹیٹس منٛز یا وٹ ایور آی کین سے دیر از نو ریگولیشن آن فارمیسی مےٚ کرِ پگہہ خۄش بہٕ گژھٕ نیبر دوا دُکانس نِش آی ول گیٹ اے میڈِسن اگر أسۍ نیبر گژھو تتہِ دِنہٕ یِتھ کٔنۍ دوا کُنہِ جایہِ انلیس اینڈ اٹ از پرسکرایبڈ باے اے پریکٹِشنر لایسنس آسہِ کہِ پریکٹِس کرنہٕ خٲطرٕ وۄنۍ خیر وۄنۍ اگرے تۄہہِ ووٚنوٕ وۄنۍ رومیٹایڈ آرتھرایٹس رومیٹایڈ آرتھرایٹس چھِ یِتھ کٔنۍ ڈاکٹر صٲبن ووٚن it is not curable but it is a treatable disease but you have to take drugs for longer period of time پتہٕ چھُ ڈاکٹر صٲبٕے وٕچھان أمِس کُس چھُ دوا پزِ مےٚ کنٹِنیو کرُن بیٚیہِ کتھ دوہس کوٗتاہ سایڈ اِفیکٹ چھُ أسۍ چھِ پتہٕ وٕچھان نۄقصان کوٗتاہ چھُ فٲیدٕ کوٗتاہ چھُ تمہِ حسابہٕ چھُ پتہٕ ڈاکٹر صٲب دِوان دوا وۄنۍ زن یُس یہِ آسٹو آرتھرایٹس چھُ یتھ کارٹلیج گِسان چھُ اتھ منٛز چھُ ساروی کھۄتہٕ امپارٹنٹ چیٖز گۄڈٕ اسہِ پنُن لایف سٹایل چینج کرُن ایسپیشلی اوبیسٹی چھُ اکھ فیکٹر ییٚمہِ سۭتۍ کارٹلیج پٮ۪ٹھ پریشر پیٚیہِ زیادٕ بالکل وزن بیٚیہِ سون وۄتھُن بِہُن طریٖقہٕ یہِ چھُ تھوڑا ماڈِفاے کرُن شۄنٛگنُک طریٖقہٕ چھُنہٕ اَسہِ پتہٕے گۄڈٕنیتھٕے کیٛاہ چھُ سُہ چھُ وۄتھنُک طریٖقہٕ بیہنُک طریٖقہٕ مطلب مےٚ چھُ بہٕ زن چھُس فار ایگزامپل بیہان حظ کم کھۄتہٕ کم چھُس بہٕ توتہِ کوٗشِش کران نا مطلب بالکل یِتھ کٔنۍ بیہنس مطلب کُنہِ تہِ جایہِ اگر أسۍ یہِ کرو گرن منٛز ییٚلہِ أسۍ وٕچھان چھِ پتہٕ چھِ آسان بۄن کُن وسان دِس از آل پوسچر رِلیٹڈ امہِ سۭتۍ کیٛاہ چھُ سپاینس پوسچر گژھان چینج آز کل واریاہ پیشنٹ اسہِ نِش یِوان یِمن سروایکل سپونڈلوسس چھُ ایسپیشلی ینگ پیشنٹس دۄہکِس دۄہس آسان موبایلس پٮ۪ٹھ بِہِتھ ود د رِزلٹ دے ہیو ڈاکٹر صٲبن تہِ آسان واریاہ پیشنٹ وٕچھمٕتۍ بالکل بِکاز دے آر رِلیٹڈ ود اس ان نیوٗرو سرجری بالکل تہٕ یہِ چھُ آل لایف سٹایل ماڈِفِکیشن یوٗ نیٖڈ اینڈ پراپر یوٗز آف گیجٹس آز کل کِس زمانس منٛز مےٚ چھِ پاے أسۍ ہٮ۪کو نہٕ موبایلہٕ ورٲے روٗزِتھ کینٛہہ نہ ہٮ۪کو لیپ ٹاپ ورٲے روٗزِتھ بٹ یوٗ ہیو ٹُو یوٗز اِٹ جُڈِشیسلی ایسپیشلی یِم سٲنۍ بچہِ چھِ وُنہِ چھِنہٕ آسان بچہِ 10مہِ تہٕ کھوٚتمُت تٔمِس آسان گیجٹ اتھس گۄڈٕ چھُنہ مٲلۍ آسان روٚٹمُت سُہ چھُ آسان الگ کمرس منٛز ماجہِ چھُ آسان روٚٹمُت سُہ چھُ آسان بیٚیِس کمرس منٛز یہِ چھِ بیٛاکھ بچس کُس وَنہِ تہٕ یہِ چھُ اَسہِ ایز اے بحیثیت پیرنٹس بحیثیت ٹیچرس بحیثیت ڈاکٹرس وی ہیو ٹو ٹیل دیم کم وقت ہے ہمارے پاس چونکہ میں ایک اور سوال آپ سے جاننا چاہوں گا ونی کرو أسۍ کتھ پتہٕ رٹو أسۍ اکھ میسیج سۄ چھِ یہِ کتھ کہِ یُس زن أسۍ رومیٹایڈ آرتھرایٹس تمِچ کرو تۄہہِ کتھ یا تمہِ ورٲے ووٚنوٕ تۄہہِ بیٛاکھ کتھ یتھ زن تۄہہِ ووٚنوٕ یتھ منٛز زن أڈجہِ تۄہہِ ووٚنوٕ گِسان چھُ حظ تۄہہِ ما باسان سانٮ۪ن پیشنٹن چھُ لیٹ ڈایگنوسِس رومیٹایڈ آرتھرایٹس متعلق گژھان تِکیازِ سُہ ڈایگنوسِس کرنس خٲطرٕ چھُ تھوڑا اِویلویشن تھوڑا زیادٕ پیٚوان ہاسپِٹلن منٛز گژھٕنۍ پراپر ڈاکٹرس نِش چھُنہٕ پیشنٹ وقتس پٮ۪ٹھ گۄڈے واتان کینٛہہ اسہِ نِش چھِ یِم تہِ کیسز تہِ مےٚ چھُ وٕچھمُت ہاسپِٹلن منٛز 15 دۄہن رٮ۪تس پیشنٹس تہٕ ڈایگنوسِس نوٹ آف انٹراگیشن أمۍ سٕنٛز یہِ پتہٕ لاسٹس پٮ۪ٹھ ننان کٲنٛسہِ چھُ یِوان وٕچھنہٕ انٹراگیشنس منٛز نوٹ آف انٹراگیشن یِوان تھاونہٕ رومیٹایڈ اور تٔمِس تہِ آسٲنی سُہ ایسا بھی دیکھنا تو آپ کا کیا کہنا ہے اس سلسلے میں
أکِس حدس تام تُہۍ چھِو نہٕ غلط کینٛہہ بٹ یِم اَسہِ پیشنٹ چھِ آسان آرتھرایٹس پیشنٹ یِتھ کٔنۍ تِمو گۄڈٕ تہِ ووٚن only maybe 10% پیشنٹس آسان ریئلی رومیٹایڈ آرتھرایٹس یا بدل کانٛہہ آرتھرایٹس آسہِ بٹ مےٚ ووٚن مےٚ کوٚر بیٚیہِ تہِ عرض گۄڈٕ unless and until you have a definitive diagnosis of certain things ییٚمہِ خٲطرٕ ضروٗری اِنویسٹِگیشن کرُن چھُ بیٚیہِ وَنہٕ بہٕ سٲنۍ بدقٕسمتی أسۍ چھِنہٕ أکِس ڈاکٹر صٲبس سۭتۍ بیٚیہِ فالو کران مے بی تُہۍ آیوٕ ڈاکٹر صٲبس نِش گٔیوٕ أمۍ دوٚپ یِم کینٛہہ اِنویسٹِگیشن چھِ کرٕنۍ اَتہِ چھِ ہُتہِ بامبر آسان نہ علاج چھُنہٕ گژھان کینٛہہ فرق گٔے نہٕ کینٛہہ ڈاکٹر صٲب چھُ گۄڈٕ بٔڑ بار چیٖز ییٚمہِ ساتہٕ أسۍ اِنسٹِچوٗٹٕچ کتھ چھِ کران تتہِ چھِ دپان اور حظ اَتہِ حظ چھِ گۄڈٕ خوٗنہٕ بلایا کڑان اَتہِ اوس دۄہے دۄہے ٹیسٹٕے کران رِزلٹن منٛز کِہینۍ اینڈ دیٹ از اے ساینٹفک ٹریٖٹمنٹ سُہ چھُنہٕ غلط ٹریٖٹمنٹ کینٛہہ مگر پتہٕ چھُس بہٕ گژھان بٕے نفر ییٚلہِ نہٕ تتہِ ہفتس تام یوٚتانۍ اَسہِ تشخیٖص گژھِ پوٗرٕ کہِ یِہوے تکلیٖف چھُ پتہٕ کرو أسۍ ٹریٖٹمنٹ مگر یِہوے نفر چھُ پگاہ گژھان کویکس نِش کٲنٛسہِ نِش یا اے بی سی ڈی یس نِش سُہ چھُ أمِس یِہوے سٹیٖرایڈ دوا پھٔلۍ دِوان سُہ گوٚو فرق سُہ چھُ دپان اَتہِ چھِ اِنسٹِچوٗٹ ژھٕنان دربدری کٔرِتھ اَتہِ کیاہ چھُ کران. آپ نے بہت خوب طرح سے ہمیں سمجھا. ناظرین محترم یہ پیو ضمن میں یتن یاد پیشنٹس کینٛہہ تکلیف آسان گوٚو ڈاکٹرس کھوٚتُس تف روٚٹُن دوا تتہِ تٔمۍ تھوٚونس دوا کھیوٚن 2 دۄہن سُہ چھُ آسان 5 دۄہن ڈوز انفیکٹ پتہٕ چھُ سُہ أمِس ڈاکٹر صٲبس تراوان أتی گژھان چھُ بیٚیِس سُہ چھُ تھاوان ڈاکٹر صٲب سُہ تہِ تھاوان یِہوے دوا سُہ چھُنہٕ تھاوان بدل کینٛہہ 5 دۄہ گٔے تٔمِس فرق گوٚو دوٚیمِس ڈاکٹر صٲبس نِش کھیوٚن دوا 5 دۄہ چھُ آٹومیٹِکلی تمہِ اینٹی بایوٹِک سۭتۍ آسان تتھ فرق گٔمٕژ سُہ چھُ ونان گۄڈنِکۍ ڈاکٹر صٲبس سۭتۍ گٔے نہٕ مےٚ فرق کینٛہہ مےٚ گٔے دوٚیمِس سٕنٛدِ سۭتۍ فرق یہ چھِ سمجھنٕچ ضروٗرت چونکہ خاص بات آپ سے ریئیکشن آپ سے ہم چاہیں گے ان ونٹرس میں ہم دیکھتے ہیں چونکہ ابھی آپ نے دیکھا ہوگا کہ ڈرائی ویدر کا بھی کنٹینیو جو رہے گا ابھی دسمبر 10 تک جو ابھی آج محکمہ موسمیات نے جو آج پیشگوئی کی ہے وہ اس میں ہم دیکھتے ہیں کہ فائر انسیڈنٹس جو ہے وہ زیادہ ہوتے ہیں تو کیا کہنا چاہیں گے کس طرح سے ہم ان واقعات سے دور رہ سکتے ہیں. اچھا واریاہ وجوہات ونٹرس میں کیا فائر انسیڈنٹ زیادہ گژھان جیسے میں ایک چیز بتاؤں ہمارے جو ہیٹرس ہوتے ہیں جیسے بلوور ہم نے یوز کیا بلوور کے اوپر ہم نے کپڑا رکھا ٹھیک ہے وہ ہیٹ اپ ہو گیا اور آگ وہاں سے شروع ہوئی. اسی طرح ہمارے ہاں کیا ہوتا ہے کہ جو جیسے فائر ووڈ ہے یا پتے ہیں یا گھاس ہے اس کو ہم جمع رکھتے ہیں کہیں پہ تو اس میں خدا نخواستہ اگر اس کو ہم فائر لوڈ کہتے ہیں تو یہ جو چیزیں ہیں یہ جو ایندھن وغیرہ ہے جتنا یہ مکان سے دور رہے تو اتنا اچھا ہے. یہ بھی کچھ وجوہات ہیں. اس کے علاوہ جو ہم الیکٹریکل وائرس گھر میں یوز کرتے ہیں جو فٹنگس اس پر میں آؤں گا جیسے الیکٹریکل وائر ہم یوز کرتے ہیں گھر میں تو باضابطہ اسپیسیفکیشن ہے ہیٹ ریزسٹنٹ فائر ریزسٹنٹ یہ دونوں ٹائپ کے وائرس مارکیٹ میں اویلیبل ہے. تو اس چیز کا ہمیں خیال رکھنا ہے اور ISI مارک ہونا چاہیے جب ہم وائر خریدنے کے لیے جائیں تو یہ ضروری ہم دیکھیں کہ فائر ریزسٹنٹ ہے ہیٹ ریزسٹنٹ ہے ISI مارک ہے اس پہ کہ نہیں. اسی طرح ہم جو فیوزز یوز کرتے ہیں بریکرز یوز کرتے ہیں ان کی پراپر ریٹنگ مان لیجیے آپ نے زیادہ ریٹنگ کا بریکر رکھا ہے زیادہ ریٹنگ کا فیوز رکھا ہے یہاں سے شارٹ سرکٹ ہو جائے گا وہ ٹرپ ہوگا نہیں ٹھیک ہے آپ کی وائرنگ جلے گی. الیکٹریکل بلینکٹ کے حوالے سے آپ نے کہا الیکٹریکل بلینکٹ بہت اچھی چیز ہے کیونکہ اس میں واٹیج بہت کم ہوتی ہے لیکن اس کو ان پلگ کریں بستر میں جانے سے پہلے. کیا میسیج یہ بہت ڈینجرس ہو سکتی ہے اگر آپ اسی پہ سوئے اور آپ بھول گئے اور اس میں تھرموسٹیٹ بھی نہیں ہے تو آپ کی جان کو بھی خطرہ ہو سکتا ہے اور اسے آگ بھی لگ سکتی ہے. ایون اگر آپ الیکٹریکل بلینکٹ کو آن چھوڑے آپ کہیں جائیں تو اس کا ٹیمپریچر بڑھتا جائے گا اور آگ لگ سکتی ہے. تو الیکٹریکل بلینکٹ کے بارے میں ہمیں بہت ہی محتاط رہنا ہے. یہ 5 کمرن میں گژھان چھ پتہ 5 کمرن میں تھاوان ہیٹر یا باقی چیز یا تت متعلق ونتو اور ونٹر میں ہاں یہ بھی ایک پرابلم ہے جب ہم سارا لوڈ سارا آن رکھتے ہیں تو ایک تو اس میں جوڈیشس یوز آف الیکٹریسٹی ہوا نہیں. سارے جو گھر کے ممبرس ہوتے ہیں ایک کمرے میں بیٹھے ہوتے ہیں اور باقی جو سارے کمرے ہوتے ہیں لائٹیں بھی چلتے ہیں ہیٹر بھی چلتے ہیں جہاں ہیٹر چلتا رہے گا وہاں تو خطرہ ہے ہی وہ تو ہے. جی تو آپ کا ڈاکٹر صاحب ایک لائن میں میسیج کس طرح رہے گا آج کے پروگرام میں؟ اگر میں ونٹر کے بارے میں بات کروں تو میں پھر بتا سکتا ہوں کہ یہی ونٹر میں خیال رکھنا ہے اسپیشلی سلپری سرفیسز کو دھیان سے چلنا ہے فریکچر نہیں ہونے دینا. اب فریکچر ہو گیا تو گھر میں بزرگ پیشنٹ کو نہیں رکھنا ہے نیئرسٹ ہاسپٹل جانا ہے ورنہ DVT ہو سکتا ہے خون جم سکتا ہے جو ریئرلی فیٹل ہو سکتا ہے پیشنٹس کے لیے. سیکنڈ تھنگ اگر کسی کو آسٹو آرتھرائٹس ہیں ہی ہیز ٹو ماڈیفائی ہز لائف اسٹائل ان آرڈر ٹو کیپ دیئر جوائنٹس ہیلدی.
तभी हेल्दी रहेंगे जॉइंट जब हमारे लाइफ स्टाइल ठीक रहेगा, ओबेसिटी कम रहेगी। जितना हम चलेंगे उतना हमारी बोन मास बढ़ जाता है। जितना हम एक ही जगह बैठे आहिस्ता आहिस्ता, खुदा साहब ने ये निज़ाम रखा है, जितना आप किसी चीज़ को यूज़ करोगे उतनी उसमें स्ट्रेंथ ज़्यादा आएगी। आप उसको बेकार रखोगे तो खुदा साहब को पता है कि शायद ये ज़रूरत नहीं है, तो वो आहिस्ता आहिस्ता वो कमज़ोर हो जाएगा। डॉक्टर इरफान साहब, आपका किस तरह का एक लाइन में मैसेज रहेगा? मेरी मैसेज यही है कि जो पेशेंट्स जो ब्लड प्रेशर दवाई खाते हैं, जो डायबिटिक पेशेंट है, जो कोलेस्ट्रॉल की दवाई खाते हैं, उनको विंटर में उनका खास ख्याल रखना चाहिए, कंप्लायंस बढ़ानी चाहिए, डोज मिस नहीं करना चाहिए, क्योंकि आपने डोज मिस किया वहाँ से रिस्क फैक्टर ज़्यादा है तो खुदा न खासा हार्ट अटैक का खतरा है। और लास्ट में साइको सोशल स्ट्रेस, जो जहनी दबाव हमारे इन जवानों नौजवानों में है, उसको हमें बहुत ध्यान देना है और वो हमें कम करना है। प्रोफेसर डॉक्टर शफीक आलम साहब, किस तरह का मैसेज आपका रहेगा जहाबीन प्रोग्राम के जरिए से? 90% स्ट्रोक्स यम छ, स्ट्रोक्स जब हुआ पेशेंट को 90% स्ट्रोक्स यम दे इम्प्रूव विद ड्रग्स, दे नीड तिमन रिहेबिलिटेशन जरूरत, तिमन यूजुअली 90% स्ट्रोक्स तिमन अख साइड कमजोर या स्पीच आस कमजोर, दे रिहेबिलिटेशन इंपॉर्टेंट स्ट्रोकस मज। They should be rehabilitated, physiotherapy should be given regularly so that they can become slowly. Only 10% of the strokes ch tim yim khatarnak chasan yeti surgery ch zarurat ya yiman variya time like improve gasnas. So rehabilitation part of stroke ch variya zaruri, dawa zaruri kyon, blood sugar control karun, but rehabilitation zaruri, even stroke guys, they can become absolutely normal after some time, 90% of the patients. प्रोफेसर डॉक्टर शफीक आलम साहब, दूरदर्शन न्यूज़ को अपना कीमती वक्त देने के लिए, जहाबीन प्रोग्राम से के जरिए से इंपॉर्टेंट इंफॉर्मेशन देने के लिए आपका बहुत बहुत शुक्रिया। डॉक्टर इरफान अहमद भट्ट साहब, आप अक्सर बेशतर हमारे पास आते हैं, आपने बहुत ही इंपॉर्टेंट इन्फॉर्मेशन आज के प्रोग्राम में इनफैक्ट दे दी ब्लड प्रेशर के हवाले से, या अगर हम ब्लड शुगर की बात करेंगे, आपका बहुत बहुत शुक्रिया। इंजीनियर बशीर अहमद डार साहब, आपका भी बहुत बहुत शुक्रिया, आपने हमें आज के प्रोग्राम में कुछ मुद्दों पे बात की, लेकिन हम चाहेंगे कि आइंदा आपके साथ हम एक और निशस्त करेंगे ताकि तफसीलन उस सब्जेक्ट पे बात हो। आपका बहुत बहुत शुक्रिया दूरदर्शन न्यूज़ तशरीफ लाने के लिए। प्रोफेसर डॉक्टर अरशद बशीर साहब, आपका भी बहुत बहुत शुक्रिया, आपने बहुत ही इंपॉर्टेंट इन्फॉर्मेशन दे दी, आपने खास बात बता दी, इल्म बुजुर्ग आस नहीं एक खास मैसेज तशरीफ लाने के लिए, जहाबीन प्रोग्राम के जरिए से इंफॉर्मेशन देने के लिए आपका बहुत बहुत शुक्रिया। नाज़रीन मोहतरम, तुहंत सठा सठा शुक्रिया, बेखुसूसी तौर हेल्थ एंड मेडिकल एजुकेशन डिपार्टमेंट शुक्रिया, प्रिंसिपल गवर्नमेंट मेडिकल कॉलेज श्रीनगर डॉक्टर इफ़त हसन शाह, एडमिनिस्ट्रेटिव ऑफिसर जनाब मोहम्मद अशरफ हक्काक साहब, आप सभी का बहुत बहुत शुक्रिया। ये डिस्टिंग्विश्ड पैनल आपने यहाँ पे भेज दिया, ये खास इंफॉर्मेशन आप तक पहुंची, मगर अगर यमो यीचा मेहनत कर, यमो यीचा कथ वन आई, यम तुलतो पन्न रिश्तेदारन से थो रोश गोश साइडस, तिमन तां वातन तो यम कथ, हमसायन तां वातन तो यम कथ, लेकिन अगर अख जू बचे तमुक अजर क्या छु, तमुक सवाब क्या छु, सुनैन अस सारनी आखिरतस मज। आज के प्रोग्राम में इतना ही, अगले शुमारे में आपसे फिर मुलाकात करेंगे, जब तक के लिए अल्लाह हाफ़िज़ नासिर। मौत